اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ عزیز طلبہ، از یُس اسہِ سبق پرُن چھُ بہرستانِ اردو منٛز، سُہ چھُ بابا غلام شاہ بادشاہ رحمتہ اللہ علیہ۔ یہِ ٲس اکھ سُہ بُزرگ ہستی، ییٚمۍ دیٖن کہِ اشاعت خٲطرٕ پنُن آبٲیی وطن ترٲیِتھ بیٚکِس وطنس منٛز، یعنی یور کٔشیٖرِ آو دیٖن چہِ اشاعت خٲطرٕ۔ یہِ اوس اکھ تھدِ پایُک بُزرگ، روحٲنی بُزرگ، یِہٕنٛدِس ناوس پٮ۪ٹھ وٕنکیٚنس جوٚمِس منٛز اکھ جاے راجوری، ییٚتہِ اکھ بٔڑ بار یونیورسٹی تہِ چھِ۔ تہٕ أمۍ سٕے روحٲنی بُزرگہٕ سٕنٛدِس بارس منٛز چھُ اَسہِ پَرُن کہِ یِم کِتھ پٲٹھۍ آیہِ یور تہٕ یِمو کیٛاہ کارنامہٕ دِتۍ ییٚتہِ انجام۔ بابا غلام شاہ بادشاہ رحمتہ اللہ علیہ کا اصلی نام سید علی شاہ تھا۔ آپ کی ولادت ضلع راولپنڈی، تحصیل چکوال کے مشہور گاؤں سیدان کسران میں 1733 عیسوی میں ہوئی تھی۔ آپ کا خاندان انتہائی شریف اور دیندار تھا۔ آپ کے والد سید محمد ادریس بہت بڑے روحانی بزرگ تھے۔ ان کی زیارت سیدان کے گاؤں میں واقع ہے۔ دَپان، یُس ہسا بابا غلام شاہ بادشاہ اوس، یہِ ہسا اوس اکھ تھدِ پایُک روحٲنی بُزرگ، تہٕ أمۍ سٕنٛز ولادت ہسا گٔے ضلع راولپنڈی، یعنی پاکستانس منٛز چھِ اکھ جاے اکھ راولپنڈی، تتہِ چھِ اکھ گام، یہِ ہسا تحصیٖل اکھ، یتھ چکوال چھِ ونان۔ چکوالس منٛز چھِ اکھ مشہوٗر گام اکھ، یتھ ناو چھِ سیدان کسران۔ 1733 منٛز زایہِ یِم سیدان کسران، یعنی راولپنڈی منٛز۔ راولپنڈی منٛز چھِ اکھ جاے اکھ، یتھ ناو چھِ سیدان کسران۔ أتی گٔے اُہٕنٛز ولادت۔ تَمہِ ساتہٕ کیٛاہ، 1733 منٛز۔ آپ کا خاندان انتہائی شریف اور دیندار تھا۔ دَپان، یتھ خاندانس سۭتۍ بابا غلام شاہ بادشاہ وابستہٕ ٲسۍ، دَپان، یہِ ہسا اوس انتہٲئی شریف تہٕ دیندار خاندان۔ آپ کے والد سید محمد ادریس بہت بڑے روحانی بزرگ تھے۔ ان کی زیارت سیداں کے گاؤں میں واقع ہے۔ دَپان، یُس ہسا اُہُنٛد والد محترم اوس، یعنی بابا غلام شاہ بادشاہ، یُس أمۍ سُنٛد والد محترم اوس، سُہ تہِ ہسا اوس تھدِ پایُک روحٲنی بُزرگ۔ تہٕ دَپان، تٔمۍ سٕنٛز زیارت ہسا چھِ وٕنکیٚنَس سیدانَس منٛز، یعنی سیدان ییٚتہِ یِم زامٕتۍ چھِ، ییٚتہِ اُہُنٛد خاندان، دَپان، تَتہِ ہسا چھِ تھدِ پایِچ زیارت، یعنی بٔڑ زیارت چھِ تٔمۍ سٕنٛز اَتھ گامَس منٛز۔ بابا غلام شاہ بادشاہ کا میلان بچپن سے ہی دینی اور روحانی معاملات کی جانب تھا۔ والد صاحب نے آپ کو سید عبداللطیف، جو امام بری کے نام سے بھی جانے جاتے ہیں، کی تربیت میں رکھا۔ امام بری کی تربیت نے آپ کی روحانی کمالات کو جلا بخشی۔ دَپان، یُس ہسا بابا غلام شاہ بادشاہ اوس، أمِس ہسا ٲسۍ بچپنسٕے منٛز ہسا اوس أمِس دیٖندٲری کُن زبردست، یعنی دیٖنی تعلیٖم کُن، نیک کامہِ کرنس کُن ہسا ٲس أمِس زبردست دلچسپی، روحٲنی معاملاتن کُن ٲس أمِس زبردست دلچسپی۔ تہٕ دَپان، یہِ دلچسپی وٕچھِتھ ہسا کوٚر أمۍ سٕنٛدۍ، یُس أمِس والد صٲب اوس، سید محمد ادریس، أمۍ ترٛوو یہِ، یُس تَمہِ وقتُک تھدِ پایُک بوٚڑ بار عٲلِم اوس، ییٚمِس ناو اوس سید عبداللطیف، تہٕ تٔمِس ٲسۍ زانان امام بری کے نام سے بھی جانے جاتے تھے، امام بری، یعنی تٔمِس نِش ہسا ترٛوو یہِ تربیت خٲطرٕ، یعنی أکِس بٔڑِس بُزرگس نِش۔ امام بری اوس اکھ تھدِ پایُک روحٲنی بُزرگ، تٔمۍ سٕنٛدِس تربیتس منٛز ہسا گُزور أمۍ پنُن کینٛہہ ٹایم۔ امام بری کی تربیت نے آپ کے روحانی کمالات کو جلا بخشی۔ دَپان، یِم ہسا أمِس اندر ہسا، یُس أمِس اندر روحٲنی کمالات ٲسۍ، یِمن منٛز ہسا آیہِ مزید وسعت، ییٚمہِ ساتہٕ یہِ امام بری سٕنٛدِس تربیتس منٛز روٗد۔ اپنے پیر و مرشد کے حکم کی تعمیل کرتے ہوئے بابا غلام شاہ بادشاہ نے اپنے وطن سے سفر ہجرت شروع کیا اور راستے میں کئی مقامات پر قیام کرنے کے بعد 1767 عیسوی میں شاہدرہ شریف پہنچے۔ دَپان، أمِس ہسا، یُس أمۍ سُنٛد روحٲنی بُزرگ، یُس أمۍ سُنٛد روحٲنی اُستاد اوس، سُہ ہسا اوس یِہوٚے، یُس أمۍ سُنٛد پیٖر و مُرشِد اوس، یُس أمۍ سُنٛد پیٖر اوس، امام بری، أمۍ ہسا، أمۍ سٕنٛدِ حُکمہٕ مُطابِق، یعنی أمۍ کوٚر أمِس حُکُم کہِ ژٕ گژھے وۄنۍ دیٖنٕچ اِشاعت کرنہٕ خٲطرٕ کوٚت؟ کٔشیٖرِ اندر، یعنی جموں کشمیٖر، ریاستس جموں کشمیٖرس اندر۔ تہٕ أمۍ سٕنٛزِ حُکمٕچ تعمیٖل کرنہٕ خٲطرٕ ترٛوو أمۍ پنُن گرٕ بار، ہجرت، کُنہِ مِشنہٕ خٲطرٕ پنُن گام ترٛاوُن، پنُن مُلک ترٛاوُن، پتہٕ کُنہِ دوٚیمِس مُلکس منٛز گژھُن، پنُن کانٛہہ مِشن ہٮ۪تھ، تَتھ چھِ وَنان ہجرت۔ کیٛاہ چھِ وَنان تَتھ؟ ہجرت۔ نا، راستے میں کٔر ہسا أمۍ پننہِ گامہٕ پٮ۪ٹھٕ ہجرت، پننہِ یہِ ہسا یہِ ضلعہٕ پٮ۪ٹھ ہجرت کوکُن؟ راجوری کُن، جموں کشمیٖر ژاے أمۍ۔ دَپان وَتہِ ہسا واریاہَن جایَن ہسا کوٚر أمۍ، راجوری واتان واتان ہسا کوٚر أمۍ واریاہَن جایَن یہِ قیام۔ راستے میں کئی مقامات پر قیام کرنے کے بعد 1767 عیسوی میں شاہدرہ شریف، دَپان 1767 منٛز وٲتۍ یِم شاہدرہ شریف۔ کَمہِ خٲطرٕ؟ دینی دعوت دِنہٕ خٲطرٕ۔ شاہدرہ شریف ریاست جموں کشمیر کے سرحدی ضلع راجوری کے عین شمال میں واقع ایک قصبہ ہے۔ سطح سمندر سے اس مقام کی بلندی 5700 فٹ ہے۔ ریاست جموں کشمیر کی سرمائی راجدھانی جموں سے اس مقام کی مسافت 181 کلومیٹر ہے۔ یہِ چھِ وۄنۍ راجوری ہٕنٛدِس بارس منٛز وَنان کہِ راجوری کَتھ جایہِ چھِ۔ راجوری چھِ جوٚمہِ پٮ۪ٹھٕ چھِ دوٗر، 181 کلومیٹر چھِ راجوری جوٚمہِ پٮ۪ٹھ دوٗر شمال طرفس منٛز۔ دَپان یہِ ہسا چھِ اکھ حسیٖن تہٕ زرعی وادی۔ دو پختہ سڑکوں کی شاہدرہ شریف تک رسائی دی گئی ہے۔ ایک سڑک پونچھ اور سرنگ کوٹ کی طرف سے ڈیرہ گلی اور تھنہ منڈی سے ہوتے ہوئے شاہدرہ شریف پہنچتی ہے اور دوسری سڑک جموں سے راجوری اور راجوری سے تھنہ منڈی ہوتے ہوئے شاہدرہ شریف پہنچ جاتی ہے۔ جموں سے شاہدرہ شریف کا راستہ زائرین کو پہاڑی سلسلے کے دلکش منظر سے محظوظ کرتا ہے۔ دَپان ییٚمہِ ساتہٕ ہسا یہِ جوٚمہِ پٮ۪ٹھ شاہدرہ شریف گژھان چھِ، یہِ وَتھ ہسا چھِ ییٖژاہ خوٗبصوٗرت، اَتھ ہسا چھِ دۄیو طرفو پہاڑ، تہٕ یِمو پہاڑو سۭتۍ ہسا چھِ اَتھ وَتہِ زبردست خوٗبصوٗرتی۔ یِم ہسا زائرین، یعنی زیارت، زائرین معنی گٔے زیارت کرنے والا، یِم بابا غلام شاہ بادشاہ سٕنٛدِ زیارتہٕ پٮ۪ٹھ گژھان چھِ، یِم سٲلٲنۍ، تِمن ہسا چھِ ییٚمہِ ساتہٕ تِم اَتھ روڈَس پَکان چھِ، تِمَن ہُنٛد دِل ہسا چھُ انتہٲیی خۄش گژھان۔ دوسری سڑک جموں سے راجوری اور راجوری سے تھنہ منڈی ہوتے ہوئے شاہدرہ شریف پہنچتے ہیں۔ جموں سے شاہدرہ شریف کا راستہ زائرین کو پہاڑی سلسلے کے دلکش مناظر سے محظوظ کرتا ہے۔ شمال میں ڈیرہ گلی، چمریٹ گلی اور نیزہ پہاڑ حسین منظر پیش کرتے ہیں۔ اسی علاقے سے بابا علیہ السلام رحمہ راجوری میں داخل ہوئے۔ دَپان اَپٲری ہسا آو بابا غلام شاہ بادشاہ کوٚت؟ راجوری منٛز، یعنی کَپٲرۍ؟ ڈیرہ گلی، چمریٹ گلی اور نیزہ۔ یِم چھِ تِم گلی، تِم پہاڑ، یِموٕے پہاڑو مٔنٛزۍ چھِ سڑک پکان، یُس انتہٲیی خوٗبصوٗرت چھِ۔ دَپان اَمے سڑکہِ کِنۍ ہسا اوس بابا غلام شاہ بادشاہ راجوری واتان۔ یہاں کا ہر موسم لاجواب اور دلپذیر ہوتا ہے۔ دَپان یُس ہسا راجوری ہُنٛد موسم چھُ، یُس ہسا یہِ تھنہ منڈی ہُنٛد موسم چھُ، یہِ ہسا چھُ واریاہ حسیٖن موسم، واریاہ لذیذ موسم۔ اَمہِ موسمہٕ سۭتۍ ہسا چھُ اِنسان سُنٛد دِل خۄش گژھان۔ فطرت کی رنگا رنگیوں سے مالا مال علاقے کے مناظر دیکھنے کے لائق ہے۔ دَپان یُس ہسا یہِ علاقہٕ چھُ، اَتھ منٛز ہسا چھِ اللہ تعالیٰ ہن قدرتی مناظر تِم تھٲومٕتۍ کہِ یِم ہسا وٕچھِنۍ لایق چھِ۔ زیارت شریف کا سبز رنگ کا گنبد انگوٹھی کے نگینوں کی طرح چمکتا ہوا نظر آتا ہے۔ دَپان یُس ہسا سُہ زیارت چھِ، سُہ ہسا چھِ واریاہ خوٗبصوٗرت بنٲیِتھ۔ یُس ہسا اَتھ پٮ۪ٹھٕ کنہِ گُنبد بنٲیِتھ چھِ، سُہ ہسا چھِ یوٗتاہ خوٗبصوٗرت۔ یِتھ پٲٹھۍ أمۍ چھِ اکھ تشبیٖہ دِژمٕژ کہِ یہِ کوٗتاہ خوٗبصوٗرت چھِ۔ یہِ زیارتہِ ہُنٛد یُس یہِ گُنبد چھِ، سُہ کوٗتاہ خوٗبصوٗرت چھِ۔ یِتھ پٲٹھۍ أکِس واجہِ منٛز لال، یعنی واجہِ یُس کرٛانٛکھ لٲگِتھ چھِ آسان، سُہ وٲج کۭژاہ چھِ سجان، سُہ کرٛانٛکھ کوٗتاہ چھِ سجان، یِتھَے پٲٹھۍ ہسا چھِ سجان یہِ زیارت، اَمیُک گُنبد، یُس ہسا واریاہ حسیٖن تہٕ زریٖن چھِ۔ زیارت کے آس پاس 250 کنال اراضی ہے۔ دَپان یُس ہسا اَتھ زیارتَس أنٛدۍ أنٛدۍ زٔمیٖن چھِ، سُہ ہسا چھِ تقریباً 250 کنال۔ ریاستی محکمہ سیاحت نے اس علاقے کو سیاحوں اور زائرین کے لیے باعث کشش بنا دیا۔ دَپان محکمہ سیاحت یعنی یُس ٹوٗرِسٹ ڈِپارٹمنٹ چھِ، دَپان تٔمۍ ہسا چھِ یہِ زٔمیٖن، یِم 250 کنال واریاہ خوٗبصوٗرت بنٲومٕتۍ۔ اَتہِ ییٚمہِ ساتہٕ اِنسان بیٚہوان چھِ، دِل ہسا چھِ خۄش گژھان۔ زیارت کے قرب و جوار میں زائرین کے لیے لنگر خانہ، مہمان خانہ اور چند عمارتیں تعمیر کی گئی ہے۔ ایک چھوٹا سا بازار بھی ہے۔ دَپان اَتہِ ہسا چھِ یِم زائرین یِوان چھِ، یِم مہمان اور یِوان چھِ زیارت کرنہٕ خٲطرٕ، تِمن اُہنٛدِ رُکنہٕ خٲطرٕ ہسا چھِ کینٛہہ عمارتہٕ آمژٕ بناونہٕ۔ بیٚیہِ ہسا چھِ لۄکُٹ بازار اَتہِ تہٕ بیٚیہِ ہسا چھِ لنگر خانہٕ، ییٚتہِ یِمن کھٮ۪ن چٮ۪ن چھُ یِوان دِنہٕ۔ بابا غلام شاہ بادشاہ نے، فی الحال گوٚو آز یُتُے، انشاءاللہ اَمہِ پتہٕ پرو أسۍ صُبحس برٛونٛہہ کُن کیٛاہ گوٚو۔ باقٕے والسلام۔